السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ چلو، آز بَناوو أسۍ دٔلیہِ ریسِپیٖز۔ ییٚمہِ خٲطرٕ مےٚ دٔلیہِ پیکٮ۪ٹ نیوٗ 500 گرام۔ یہِ ترٛاوُن بیٚیہِ اَتھ باولہِ منٛز۔ سورُے چھُنہٕ مگر ترٛاوُن کِہیٖنۍ، اوٚڑُے ترٛاوو أسۍ۔ اَتھ ہاوٕ بہٕ زٕ طریٖقہٕ بَناونٕکۍ۔ اَکھ چھُ بَچَن خٲطرٕ تہٕ بیٛاکھ بَڑٮ۪ن خٲطرٕ۔ یہِ چھِ پَنٕنۍ چویِس کُس کِتھ کٔنۍ کھیٚیہِ۔ یہِ چھَلون أسۍ، اَتھ ترٛوو اَسہِ آب، یہِ چھَلون۔ چھَلُن چھُ یہِ ضروٗری، کیٛازِکہِ اَتھ چھِ آسان گرٕد، بیٚیہِ چھِ آسان پٮ۪ٹھٕ اَتھ ژھۄٹھ، کٔش ہیوٗ، تہٕ یہِ تُلون چھٔلِتھ۔ وۄنۍ ترٛوو مےٚ اَتھ بیٚیہِ آب، یہِ تہِ پھیٛاروس۔ یہِ پھیوٗر مےٚ یَتھ بانَس منٛز۔ چھَلُن چھُ یہِ مگر ضروٗری۔ وۄنۍ ترٛاوٕ بہٕ اَتھ گرم آبہٕ کپ اَکھ۔ تھاوُن ڈَکَن دِتھ 5-6 مِنٹَن۔ یَپٲرۍ نیوٗ مےٚ بانہٕ اَکھ تہٕ اَتھ منٛز ترٛاوٕ بہٕ دۄدٕ کپ اَکھ۔ اَتھ کھالو گرٛٮ۪کھ اَصٕل پٲٹھۍ۔ اَتھ کھٔژ گرٛٮ۪کھ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ یہِ دٔلیہ منٛز، اوٚڑُے ترٛاووس مگر منٛز۔ مےٚ ترٛوو یوٗتاہ دٔلیہ اَتھ منٛز تہٕ یہِ چھُ پھِرِن ہِنٛدۍ پٲٹھۍ بَناوُن، یِتھ کٔنۍ أسۍ پھِرِن چھِ بَناوان، تِتھَے کٔنۍ چھُ یہِ بَناوُن۔ تُہۍ وٕچھِو، اَتھ چھِ کھالُن واریاہ گرٛٮ۪کھ۔ وۄنۍ ترٛاووس کھنٛڈ، کھنٛڈ ترٛاووس ٹیسٹ ایکارڈِنٛگ۔ کھالان کھالان چھُ روزُن اَتھ مگر دِوان، کیٛازِکہِ یہِ گژھِ نہٕ لٲرِتھ گژھُن تَلہٕ کِہیٖنۍ، اَتھ گژھن نہٕ لَمپٕس بَنٕنۍ کِہیٖنۍ۔ یِتھ کٔنۍ پھِرِن چھِ أسۍ کھالان دِوان، تِتھَے کٔنۍ چھُ اَتھ تہِ دیُن۔ وۄنۍ ترٛاووس ڈرٛاے فرٛوٗٹ ترٛٲے اَسہِ اَتھ منٛز تہٕ وٕچھِو، یہِ گوٚو تیار۔ یِتھ کٔنۍ گژھِ یہِ بَنُن۔ یہِ چھُ واریاہ زیادٕ ہیلدی تہِ بَنان۔ تُہۍ ہیٚکِو آرام سان یہِ بَچَن دِتھ۔ تُہۍ وٕچھِو، کوٗتاہ اَصٕل بَنیو۔ وۄنۍ بَناوو أسۍ بیٛاکھ قٕسٕم، یہِ بیٛاکھ ٹایپ اَمیُک۔ تَمہِ خٲطرٕ مےٚ گٮ۪و نیوٗ، یہِ کارون، کُملاوُن یَتھ منٛز۔ ہیٖٹ کَروس کَم تہٕ شیٚہلاوُن تھوڑا تہٕ پَتہٕ ترٛاووس، تٔتھسٕے چھِنہٕ ترٛاوُن منٛز کِہیٖنۍ۔ پَتہٕ ترٛاووس یہِ ہَن اَسہِ بَچومُت اوس دٔلیہ، سُہ ترٛاوو اَتھ منٛز۔ وۄنۍ دِموس پھیُر ہیوٗ، تَلون اَتھ منٛز۔ اَتھ تہِ چھُ روزُن کَنٹِنیوٗ پھیُر دِوان، کیٛازِکہِ یہِ چھُ گژھان لٲرِتھ تَلہٕ بانَس، یہِ گژھِ نہٕ دَزُن کِہیٖنۍ تَلہٕ۔ تُہۍ وٕچھِو، یِتھ کٔنۍ چھُ اَتھ پھیُر دیُن۔ تَلنہٕ گژھِ مگر یہِ اَصٕل پٲٹھۍ یُن۔ ویٖڈیو کٔرۍزیو لایِک تہٕ بیٚیہِ کٔرۍزیو چَنَل سَبسکرٛایب تہِ ضروٗر۔ یَپٲرۍ ترٛاووس بہٕ کھنٛڈ، اَتھ تہِ ترٛاوو ٹیسٹ ایکارڈِنٛگ۔ وۄنۍ ترٛاووس آب کَمٕے، آب چَمچہٕ کھنٛڈ، دِموس بیٚیہِ پھیُر۔ کَنَس چھُ اَتھ پھیُر دیُن۔ وۄنۍ ترٛاووس آب کَپ اوٚڑ، کیٛازِکہِ یہِ گژھِ یہِ سیٚنُن۔ اَتھ چھُنہٕ مگر أسۍ آب تھاوُن کِہیٖنۍ تہِ نہٕ، یَتھ گژھِ سورُے آب ژَمُن۔ تُہۍ وٕچھِو، اَتھ ژَمہِ آب، تھوڑا چھُ اَتھ بیٚیہِ یِتھَے کٔنۍ چلاوُس بیٚیہِ چَمٕچ۔ یہِ گژھِ خۄشٕک گژھُن۔ اَتھ ترٛٲو نہٕ أسۍ ڈرٛاے فرٛوٗٹٕس سۭتۍ کِہیٖنۍ۔ یہِ چھُ سۄ، اگر تُہۍ یژھِو تہٕ تُہۍ ہیٚکِو اَتھ ڈرٛاے فرٛوٗٹٕس سۭتۍ ترٛٲیِتھ۔ تُہۍ وٕچھِو، یہِ گوٚو تیار۔ تُہۍ وٕچھِو، یہِ کوٗتاہ اَصٕل بَنیو۔ تُہۍ کٔرۍزیو یہِ ضروٗر ٹرٛاے۔ بیٚکہِ ساتہٕ گژھِ بیٚیہِ مُلاقات بیٛاکھ نٔو ریسِپی۔ توٚتام اللہ حافظ۔